السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، مےٚ چھِ پوٗرٕ اُمید تُہۍ سٲری ٲسِو بخیر و عافیت۔ اللہ پاک تھٲینو تۄہہِ عافیت سان، خیریت سان۔ جیسا کہ تۄہہِ سارنٕے آسہِ معلوٗم کہ اَسہِ چھُ اکھ نِشست شروٗع کوٚرمُت، سُہ گوٚو فرض علوم۔ تَمے فرض علوم منٛز چھُ اَسہِ اکھ ٹاپِک تُلمُت، سُہ گوٚو وضوٗ، وضوٗ کا بیان۔ دوستو، آز کرو أسۍ کتھ، آز ہیٚچھو أسۍ انشاء اللہ مستعان وضوٗ کا صحیح طریقہ۔ وضوٗک صحیح طریٖقہٕ کیٛاہ چھُ؟ اَمہِ برونٛٹھ کرٕ بہٕ تۄہہِ برونٛٹھ کَنہِ قرآنِ کریٖمٕچ اکھ آیات تہٕ بیٚیہِ حدیث مبارک اکھ پیش۔ اللہ تعالیٰ چھُ قرآنِ مجیدس اندر فرماوان، ییٚمیُک زن ترجمہٕ یہِ چھُ کہِ، اے با ایمانو، ییٚلہِ تُہۍ نٮ۪مازِ خٲطرٕ کھڑا گٔژھِو، ییٚلہِ تُہۍ نٮ۪مازِ خٲطرٕ تیار گٔژھِو، پنُن بُتھ چھٔلِو سا، پننہِ نرِ چھٔلِو سا، بیٚیہِ کٔرِو کلس مسح تہٕ بیٚیہِ چھٔلِو کھور۔ یعنی اللہ تعالیٰ چھُ اَسہِ اَتٮ۪ن فرماوان، حُکُم دِوان کہِ ییٚلہِ تُہۍ نٮ۪مازِ خٲطرٕ تیار گٔژھِو، کھڑا گٔژھِو، گۄڈٕ کٔرِو وضوٗ۔ اور أکِس حدیث مبارکس منٛز چھِ فرمان حضور علیہ الصلوۃ والسلام کہِ نٮ۪ماز ہسا چھِ جنتٕچ کُنٛز۔ نٮ۪ماز چھِ جنتٕچ کُنٛز اور نٮ۪مازِ ہٕنٛز کُنٛز چھِ پٲکی۔ تو دوستو، اَسہِ چھُ پٲکی ہُنٛد خاص خیال تھاوُن۔ یُس زَن وۄنۍ یہِ وضوٗ چھُ، یہِ تہِ چھِ اَکھ پٲکی۔ اَتھ وضوٗوَس مُتعلِق یوٚتَس تامَتھ نہٕ اَسہِ پوٗرٕ نالیج آسہِ نہٕ کینٛہہ، کیٛاہ پَتہ أسۍ وضوٗ کٔرِتھ ما چھِ أسۍ روزان بے وضوٗ۔ اَسہِ چھَنہٕ پَیی آسان، أسۍ چھِ نٮ۪ماز پَران پَنٕنۍ کِنۍ، سٲنۍ نٮ۪ماز آسہِ ضایع گژھان یا باقٕے دیٖگر عبادات کَران تہٕ تِم عبادات آسَن گژھان ضایع۔ تو دوستو، آز ہیٚچھو أسۍ وضوٗک صحیح طریٖقہٕ۔ اَمہِ برونٛٹھ چھُس بہٕ یَژھان یہِ عرض کَرُن کہِ اگر تُہۍ سانہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یہِ چَنَل کٔرِو سَبسکرایب، بیٚیہِ کٔرِو شِیَر، اور اگر فیس بُک پیجَس پٮ۪ٹھ چھِو وٕچھان تہٕ فیس بُک پیج کٔرِو فالو۔ تو دوستو، ؤلِو وۄنۍ ہیٚچھو أسۍ وضوٗک صحیح طریٖقہٕ۔ اولن چھِ اَسہِ نیت کَرٕنۍ۔ نیت چھِ وَنان دِلہٕ کِس پۄختہٕ ارادَس۔ ییٚلہِ وۄنۍ اَسہِ نیت کٔر تہٕ پَتہٕ چھِ اَسہِ اَتھٕ چھَلٕنۍ۔ اَتھٕ چھِ اَسہِ چھَلٕنۍ ہَچَن تام تہٕ بیٚیہِ چھِ اَتھَن کَرُن کھِلال یِتھ پٲٹھۍ تہٕ اَتھٕ چھِ چھَلٕنۍ۔ دوستو، تۄہہِ منٛز ما آسن واریاہ گٔمٕتۍ کَنفیوٗز کہِ شاید ما چھُ گۄڈٕ طہارت کَرٕنۍ، استنجا کَرُن، بلکہِ نہ، یہِ چھُ غلط۔ وضوٗ چھُ گژھان شروٗع اَتھٕ چھَلنہٕ پٮ۪ٹھ۔ وضوٗوَس منٛز چھُنہٕ استنجا کینٛہہ، وضوٗوَس منٛز چھُنہٕ طہارت کینٛہہ۔ طہارت، استنجا، یہِ چھُ وضوٗ نٮ۪بر۔ استنجا تہٕ طہارت، یہِ چھُ تَمی ساتَن کَرُن، ییٚمہِ ساتَن اَسہِ ضروٗرت آسہِ اَمیُک۔ استنجا، یَتھ أسۍ کٲشِر پٲٹھۍ طہارت چھِ وَنان، یہِ چھُنہٕ وضوٗوَس منٛز دٲخٕل کِہیٖنۍ تہِ۔ تو دوستو، ییٚلہِ وۄنۍ اَسہِ نیت کٔر، پَتہٕ چھٔلۍ اَتھٕ تہٕ اَتھٕ چٮ۪ن اوٚنٛگجَن کوٚر کھِلال۔ یُتھُے اَتھٕ چھٔلۍ تہٕ پَتہٕ چھِ اَسہِ کۄلکَس کَرٕنۍ ترٛیٚیہِ لَٹہِ۔ اَتھَس منٛز تُل آب تہٕ بوٚر ٲسَس تہٕ کٔر کۄلکَس تہٕ پَتہٕ کوٚر أتھۍ سۭتۍ گَرٕ گَرٕ تہٕ یِتھَے پٲٹھۍ چھُ اَسہِ ترٛیٚیہِ لَٹہِ چھَلُن ٲس۔ دوستو، یَتھ منٛز چھُ اَسہِ یہِ خیال تھاوُن کہِ اگر أسۍ روزدَر آسو، تیٚلہِ چھُنہٕ تَمہِ ساتہٕ گَرٕ گَرٕ کَرُن کینٛہہ۔ تہٕ یِتھَے پٲٹھۍ چھُ چھَلُن اَسہِ ٲس ترٛیٚیہِ لَٹہِ۔ پَتہٕ چھِ چھَلٕنۍ اَمہِ پَتہٕ نَس۔ نَسہِ تہِ چھُ آب بَرُن برابر نرم یۄس أڑج چھِ اوٚتَس تام۔ تہٕ وۄنۍ اگر أسۍ روزدَر آسو، تَمہِ ساتَن چھُنہٕ نرمہِ أڑجہِ تام آب بَرُن ضروٗری کِہیٖنۍ تہِ۔ تہٕ نَس چھِ چھَلٕنۍ ترٛیٚیہِ لَٹہِ تہٕ صفٲیی چھِ کَرٕنۍ ییٚمہِ کھرٛنٛچہِ سۭتۍ۔ دوستو، تَمہِ پَتَن چھُ پَتہٕ بُتھ چھَلُن۔ بُتھ چھَلنَس منٛز چھِ اَسہِ واریاہ کوتٲہی گژھان۔ انشاء اللہ مستعان ہیٚچھِو تُہۍ تِم۔ تہٕ اگر تۄہہِ ویٖڈیو پسنٛد یی تہٕ تیٚلہِ لیکھزیو کمنٹس منٛز ضروٗری کہِ اَوا اَسہِ ہیوٚچھ ییٚمہِ سۭتۍ کینٛہہ نَتہٕ کینٛہہ۔ دوستو، ییٚلہِ أسۍ بُتھ چھِ چھَلان، گۄڈَے چھِ اَسہِ یاد تھاوُن کہِ بُتھ کَتہِ پٮ۪ٹھ کوٚت تام چھُ چھَلُن۔ یَپٲرۍ یہِ مَس چھُ نیران، اَتہِ یَپٲرۍ، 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 اَپٲرۍ اَتہِ پٮ۪ٹھ ہَنا چھُ بُتھ چھَلُن برابر ہۄنٛگنہِ بۄن تام۔ اور یورٕ چھُ چھَلُن کَنہٕ پھیٚژِ پٮ۪ٹھ یَتھ کَنہٕ پھیٚژِ تام۔ دوستو، وۄنۍ چھِ اَتھ منٛز واریاہ کوتٲہی اَسہِ گژھان یہِ کہِ ییٚلہِ أسۍ بُتھ چھِ چھَلان، أسۍ چھِ تَمہِ ساتہٕ تھاوان أچھ یِتھ پٲٹھۍ ٹُوِتھ، پوٗرٕ ٹُوِتھ۔ ییٚلہِ أسۍ پوٗرٕ ٹُوِتھ چھِ أچھ تھاوان، پَتہٕ چھِس پٮ۪ٹھٕ آب ترٛاوان۔ تہٕ اَتھ منٛز چھِ یہِ گژھان کہِ یِم زَن یِم ٹٲرۍ چھِ، یِم چھِ روزان خۄشِک، تہٕ تَمہِ وجہ، تَمہِ سببہٕ چھُنہٕ اَسہِ وضوٗ یِوان کینٛہہ، تِکیٛازِ بُتھ چھَلُن چھُ وضوٗوَس منٛز فرض۔ یِتھَے پٲٹھۍ چھِ واریاہ دوس احباب، یہِ چھُنہٕ اکثر کینٛہہ، البتہ کٲنٛسہِ کٲنٛسہِ ما آسہِ عادت کہِ واریاہ دوس احباب چھِ کَران کٲم، تِم چھِ تھاوان وُٹھۍ یِتھ پٲٹھۍ وضوَس دوران۔ تو دوستو، ییٚمہِ ساتہٕ وُٹھۍ یِتھ پٲٹھۍ روٗدۍ، تَمہِ ساتہٕ چھُ سیوٚدُے یہِ کہِ وُٹھَن پٮ۪ٹھ یِم زَن ظٲہری وُٹھۍ چھِ، یِمَن پٮ۪ٹھ پیٚیہِ نہٕ آب کِہیٖنۍ تہِ، وضوٗ یی نہٕ تَمہِ ساتہٕ تہِ کِہیٖنۍ۔ دوستو، بیٛاکھ اَکھ خیال چھُ اَسہِ تھاوُن یہِ کہِ ییٚمہِ ساتہٕ أسۍ بُتھ چھِ چھَلان، تَمہِ ساتہٕ چھِ یَپٲرۍ یِم روزان خۄشکٕے۔ تو دوستو، وضوٗ چھُنہٕ یِوان کِہیٖنۍ۔ بیٛاکھ اَکھ خیال چھُ اَسہِ یہِ تھاوُن کہِ ییٚمِس زَن دٲر آسہِ، تہٕ اگر تٔمِس گٔنۍ دٲر ٲس، تیٚلہِ چھُ تٔمِس دارِ پیٚٹھۍ آب ترٛاوُن تہٕ دارِ چھُ کھِلال کَرُن۔ دارِ چھُ یورٕ ترٛاوُن یِتھ پٲٹھۍ اَتھٕ، اورٕ کھالُن یِتھ پٲٹھۍ اَتھٕ، تہٕ دارِ چھُ کَرُن یِتھَے پٲٹھۍ کھِلال۔ وۄنۍ ییٚمِس تٔنۍ دٲر آسہِ، تٔنۍ دٲر کِتھ پٲٹھۍ تَرِ اَسہِ فِکرِ کہِ اگر تٔمِس دارِ مٔنٛزۍ اوس یِوان مٕسلہٕ أتھۍ، تٔمِس چھُ تیٚلہِ مٕسلَس تام آب واتناوُن ضروٗری تہٕ فرض۔ تو دوستو، ویٖڈیو بوٚڑ گژھنہٕ کہِ سببہٕ کرو أسۍ آز یوٚتُے تام بیان، تہٕ بیٛاکھ ویٖڈیو گژھِ انشاءاللہ جلدی اپلوڈ۔ توٚتَس تامَتھ اللہ حافظ، جزاک اللہ۔